السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھُ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ دوستو، اکھ شرمناک واقعہ یُس زن سپدیو سوپور کالیجس منٛز، یعنی اکھ پروفیسر، أمۍ کیٛاہ چھُ أکِس کورِ سۭتۍ کوٚرمُت، یہِ بوٗزِتھ لگیو تۄہہِ دوستو شاک۔ چلو دوستو، تُہۍ وٕچھِو گۄڈٕنیتھ سکریٖن پٮ۪ٹھ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ اتھ متعلق مزید کتھ۔ کیا ہے، یہ پروفیسر سیکسولی ہراس کر رہا تھا ایک اسٹوڈنٹ کو۔ یہ معاملہ جو ہے، یہ وادی کشمیر کے سکاسٹ یونیورسٹی کا ہے، شیر کشمیر Agriculture University of Science and Technology وڈورا کا ہے، نارتھ کشمیر کا ہے، سوپور علاقے کا یہ معاملہ ہے، جہاں پر ایک پروفیسر جو ہے، وہ ایک لمبے عرصے سے ایک طالب علم کو ہراس کر رہا تھا۔ اس طالب علم کی کوئی غلطی نہیں تھی۔ یہِ واقعہ سپدیو ڈسٹرکٹ بارہمولہس منٛز، یعنی تتہِ چھُ اکھ کالیج سوپور ایریاہس منٛز تتی، یعنی دوستو، اکھ پروفیسر، یہِ اوس أکِس کورِ سۭتۍ اتہِ ہیرسمنٹ کران۔ أمۍ کورِ کٔر أمِس خلاف پتہٕ کمپلینٹ، یعنی یہِ چھُ مےٚ کران ہیریس۔ تہٕ دوستو، پُلیٖسن کوٚر یہِ اریسٹ۔ پُلیٖسس سٕنٛدِ طرفہٕ سلوٹ، کیازِ کہِ ییٚتہِ گژھِ کانٛہہ تہِ کرائم، تِم چھِ جلدی کران تتھ سالو۔ ویڈیو بناونُک مقصد چھُ یِہوٚے، میانہِ طرفہٕ چھُ تۄہہِ یِہوٚے رِکویسٹ، مہربٲنی کٔرِتھ کورٮ۪ن گژھِ ریسپیکٹ کرُن۔ ییٚلہِ أسۍ لُکن ہٕنٛزن کورٮ۪ن کرو عزت، سانٮ۪ن بیٚنٮ۪ن تہِ یی عزت دِنہٕ۔ بیٚیہِ اگر تۄہہِ آسیو اتھ متعلق کانٛہہ راے، تُہۍ ہیٚکِو کومنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔